دروازٕ کھُلیو۔ سا میون روٗم، یہِ گوٚو سون کِچن۔ السلام علیکم، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ آز ہاوو تۄہہِ بہٕ یُس ٹرکی منٛز یِم گرٕ چھِ آسان یا فیملی روزان چھِ، یِم کِتھ کٔنۍ چھِ گرٕ آسان۔ یُس سون فلیٹ چھِ، تۄہہِ کرناوو آز پَنُن فلیٹُک۔ یہِ چھِ سانہِ یونیورسٹی گیٹ نمبر 2، اَسہِ لیکھِتھ گیٹ B، تہٕ پَتہٕ چھِ مٔشیٖد، الگ مٔشیٖد۔ یہِ گٔے سٲنۍ فیکلٹی تہٕ یہِ گٔے سٲنۍ بِلڈِنٛگ۔ تہٕ أسۍ اَژو گۄڈٕ بِلڈِنٛگ منٛز تہٕ تۄہہِ ہاوو ییٚتہِ کٕم کٕم خاص چیٖز چھِ یِم تھاوان، کیٛازِ ییٚتہِ چھِنہٕ زیادٕ شو آف یِم کَران پرٛٮ۪فَر کینٛہہ۔ کٔشیٖرِ منٛز چھِ اَسہِ اَکھ چیٖز پرٛابلِم، اَسہِ چھِ زیادٕ کُن تھوڑا شو آفَس کُن۔ یہِ گٔے بیٛاکھ یۄس پرٛٲنۍ یۄس محلہٕ مٔشیٖد، پَتہٕ بَنٲوٕکھ یونیورسٹی منٛز بیٛاکھ ریٖسٮ۪نٛٹلی نٔو مٔشیٖد۔ فلیٹَس ہٮ۪کان نہٕ سٲری آرام سان أژِتھ کینٛہہ، آسان کوڈ۔ دروازٕ کھولنَس چھِ اَکھ کوڈ آسان، تُہۍ چھِو سُہ کوڈ لیکھان، دروازٕ چھُ کھُلان۔ نَتہٕ اگر تۄہہِ کانٛہہ پوٚژھ ووٚژھ چھُ آسان آمُت، تۄہہِ چھُنہٕ پَیی، تُہۍ چھِو کَران فون تَتھ گَرَس یُس تۄہہِ آسان چھُو، تہٕ أسۍ لیکھو وٕنکٮ۪س کوڈ۔ دروازٕ کھُلیو تہٕ ژاے أسۍ بِلڈِنٛگ منٛز۔ یہِ گٔے سٲنۍ لِفٹ۔ یہِ کَتھ چھِ؟ یہِ چھِ 8 پٮ۪ٹھ، یہِ چھِ -2 پٮ۪ٹھ۔ گوٚو أسۍ اَژو یَپٲرۍ۔ یَتھ بِلڈِنٛگ چھِ اَکھ چیٖز خٲصیت، اَکھ چھِ یہِ نٔو بِلڈِنٛگ تہٕ بیٚیہِ چھِ یہِ سکوٗلَس واریاہ نزدیٖک۔ اَسہِ چھِنہٕ پٮ۪وان الگ ٹرٛانسپوٹیشَن دِنۍ کینٛہہ۔ لِفٹَس کھَسو۔ ٹوٹل چھِ 10۔ اَسہِ چھِ 2 کھَسُن۔ أکیٛاہ درٛاے أسۍ بِلڈِنٛگ منٛز نٮ۪بر۔ یہِ گوٚو سون گیس کَنیکشَن۔ اَمہِ برونٛٹھ تہِ ہووُکھ أکِس ویٖڈیوَس منٛز چھِ گیس یِوان آبٕکۍ پٲٹھۍ۔ چھُ اَژان، یِمَے اَژان گیس، سُہ چھُ گژھان میٖٹرَس منٛز کَنوٲرٹ، یِم گٔے پَتہٕ سٮ۪نسَر دار لایٹہٕ۔ یہِ گٔے فایَر ایمرجنسی ایٚگزِٹ تہٕ گۄڈٕ ترٛاوو أسۍ سا، السلام علیکم، سا، یہِ گوٚو پَتہٕ سون کی چین ہولڈر۔ ژاے أسۍ گۄڈٕ گَرٕ۔ ییٚتہِ چھِ گَرٕ سِمپٕل، واریاہ پٕلین۔ یہِ چھُ میون روٗم، بیڈ، مین آسان 3 BHK، ترٛےٚ کوٹھۍ تہٕ اَکھ ہال، 2 BHK۔ یہِ چھُ بیٛاکھ روٗم، چھُنہٕ کٕہٕنۍ آسان، لایک گیسٹ روٗم۔ ییٚتہِ چھِ اَکھ چیٖز مین یُس خاص چیٖز چھِ، سۄ گٔے، تُہۍ وٕچھِو ہر أکِس کوٹھِس منٛز چھِ خٲلی اَکٕے بٔتۍ۔ اَسہِ چھِ کٔشیٖرِ منٛز اَکھ چیٖز تھوڑا وۄنۍ گوٚمُت ریٖسٮ۪نٛٹلی گوٚو اَسہِ زیادٕ، أسۍ چھِ لاگان بَتہِ آسان کَم سے کَم أکِس کُٹھِس تھٲومٕژ کَم سے کَم ژور بَتہِ لٲگِتھ۔ ٹھیٖک، اَسہِ چھِ کٔشیٖرِ منٛز پاوَر آسان کِہیٖنۍ، أسۍ ہٮ۪کو زٕ بَتہِ، اَکھ اِنوٲٹَر بٔتۍ یا بیٛاکھ نارمَل بٔتۍ، مگر اَکھ بٔتۍ چھِ آسان مور دین اِنَف یہِ أکِس کُٹھِس خٲطرٕ۔ تہٕ تَمہِ سۭتۍ چھِ اَکھ چیٖز یِوان فٲیدٕ، تَمہِ سۭتۍ چھِ بَچان ایماوُنٛٹ تہِ بیٚیہِ اٮ۪نَرجی تہِ۔ ایماوُنٛٹ اِن the sense, اگر أسۍ وٕنکٮ۪س تار ترٛاوان چھِ، اَسہِ چھِ پٮ۪وان ژۄن بَتَن خٲطرٕ تار ترٛاوٕنۍ۔ سۄ تار ترٛاوو أسۍ اَکٲے، مگر ترٛاوو أسۍ أرتھِنٛگ۔ یہِ گوٚو سٹینڈَرڈ سُچ۔ تُہۍ گٔژھِو ٹٔرکی منٛز کُنہِ تہِ جایہِ، تۄہہِ مِلیو یِہوٚے سُچ ہر کُنہِ جایہِ۔ ییٚتہِ چھِنہٕ، اَتھ چھِنہٕ زیادٕ نٔکھرٕ، اَتھ چھِنہٕ زیادٕ ماڈَل آسان کینٛہہ۔ بیٚیہِ گوٚو پَتہٕ یہِ ساکٮ۪ٹ، یہِ تہِ چھِ سیم آل اوٚوَر ٹٔرکی۔ وۄنۍ آسہِ خٲلی کُنہِ جایہِ آسہِ وۄزُل، کُنہِ جایہِ آسہِ کرٛہُن، کُنہِ جایہِ آسہِ لٔکرِ پیٹٲرنَس پٮ۪ٹھ، تہٕ مگر سُچ چھِ سیم، یہِ چھِ بیسِک، ہر کُنہِ جایہِ چھِ سیم۔ تُہۍ گٔژھِو پَتہٕ کُنہِ تہِ جایہِ، پَتہٕ آسان خٲلی کَمرشَل، تِم آسان تھوڑا واریاہ بَتہِ تھٲومٕژ لٲگِتھ، تِم آسان تھوڑا زیادٕ تھوٚمُت سامان۔ یہِ گوٚو پَتہٕ سون، گۄڈٕ وٕچھو کِچنَس منٛز کیٛاہ چھِ دوستو تھوٚمُت حال کٔرِتھ۔ نہ، کِچَن چھُ تھوٚمُت صاف۔ یہِ گوٚو سون کِچَن، یہِ گوٚو سون فرٛج۔ تُہۍ چھِو ییٚتہِ، یہِ چھِ کِچَن، بٔتۍ اَکھ چھِ پٮ۪ٹھ کَنٮ۪تھ لٲگِتھ تہٕ پَتہٕ چھِ اَکوے سُچ، پَتہٕ چھِ نارمَل سٹینڈَرڈ پٕلَگ آسان۔ یہِ گوٚو کِچَن، یہِ گوٚو سون اووُن۔ یہِ کیٛازِکہِ یہِ چھِ سٹینڈَرڈ آسان، یہِ چھِ آسان کِچَن آسان یِتھَے کٲٹھۍ ییٚتہِ اووُن، پَتہٕ چھِ لُکھ کَران واریاہ فُڈ کَران کُک، اوونَس منٛز تہِ کَران تیار۔ پَتہٕ گوٚو، یہِ گوٚو گیس چوٗلہٕ، اَسہِ چھِ کُنُے، یہِ چھِ اَکوے پیٖس آسان۔ یہِ گوٚو پَتہٕ سُے سٹینڈَرڈ سُچ۔ یہِ گوٚو سُہ گیس یُس یِوان چھِ پایپو تھرٛوٗ، یہِ چھِ زَن آبٕکۍ پٲٹھۍ یِوان گیس، یہِ چھُ اَژان یَتھ منٛز، پَتہٕ چھِ یِوان، تُہۍ استعمال کٔرِو تیوٗت۔ یہِ گوٚو سون ڈِش واشَر، یَتھ منٛز چھُ سامان، ڈِش بانہٕ وانہٕ چھَلنہٕ خٲطرٕ، تہٕ یہِ گٔے واشِنٛگ مِشیٖن۔ یہِ چھُ سورُے آسان أکسٕے کِچنَس منٛز۔ تہٕ بیٚیہِ گوٚو پَتہٕ یہِ سون کومبی گیٖزَر، یُس اَکھ ہیٖٹِنٛگ سِسٹَم چھُ کَران پرٛووایڈ، بیٚیہِ چھِ کَران ایٹ the same time توٚت آب تہِ پرٛووایڈ۔ وۄنۍ چھِ اَکھ چیٖز، کُنہِ کُنہِ جایہِ آسان باتھ روٗم تھوڑا بوٚڑ پَہمَتھ، پَتہٕ آسان یہِ واشِنٛگ مِشیٖن باتھ روٗمَس منٛز۔ مگر میجارٹی یِم جایہِ چھِ، تَتہِ چھِ آسان واشِنٛگ مِشیٖن کِچنَسٕے منٛز۔ تہٕ وۄنۍ اَژو أسۍ پنٛنِس ہالَس منٛز۔ بَتہٕ گٔے ٹیبلَس پٮ۪ٹھ ییٚتہِ، گامَن منٛز چھِ کھٮ۪وان وٕنہِ فرشَس پٮ۪ٹھ۔ تہٕ مگر یِم جایہِ چھِ آسان شہر یا یِمَن اَصٕل پٲٹھۍ سان، تِم چھِ کھٮ۪وان ٹیبلَس پٮ۪ٹھ۔ مگر دۄنوٕنی جایَن چھِ کھٮ۪وان أکِس۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو ہُہ پلاسٹِکُک گول، یہِ چھِ، اگر أسۍ پٔتھرِ کَنہِ بَتہٕ چھِ کھٮ۪وان، یہِ چھِ ترٛاوان، اَتھ چھِ کھُلان زنٛگہٕ، یہِ چھِ گژھان پَتہٕ 6 فُٹہٕ۔ یِتھ کٔنۍ وٕنکیٚس نٔے نٔے کٔشیٖرِ منٛز یِم وازوانَس خٲطرٕ چھِ کَران پرٛووایڈ، یِم سٲنۍ ٹٮ۪نٛٹ وٲلۍ چھِ، تِمو تہِ لوگ سُہ وۄنۍ تھوٚد سُہ دسترخوان بَناوُن، سُہ چھِ یِہوٚے آسان۔ تہٕ یہِ گٔے کِچَن۔ تہٕ تُہۍ وٕچھِو، یہِ چھُ بوٚڑ کُٹھ تہٕ یَتھ کُٹھِ تہِ چھِ اَکٲے بٔتۍ۔ یہِ اوس اَسہِ دوستَس اوترٕ ہیپی بٔرٕتھ ڈے تہِ، بیٚیہِ اوس روزدٲری تہِ، تَمہِ کِنۍ ٲسۍ تِمو تھٲومٕژ ڈیکوریشَن کٔرِتھ۔ تہٕ اَکوے کُٹھ چھُ، نہ چھُ یوٗت بوٚڑ چھُ کُٹھ، تُہۍ وٕچھِو پانَے کُٹھ کوٗتاہ بوٚڑ چھُ، اَتھ چھِ خٲلی اَکٲے بٔتۍ، سۄ گٔے منٛزَس۔ تہٕ اگر پَتہٕ باسان چھِ بٔتۍ چھِ کَم، تیٚلہِ ہٮ۪کو اَکھ بٔتۍ ایٚکسٹرٛا بیٚیہِ لٲگِتھ، مگر اَسہِ چھِ کٔشیٖرِ منٛز تھوڑا زیادَے گوٚمُت اَتھ، ژور، پانٛژھ، شےٚ بَتہِ لاگان، أرتھِنٛگ نہٕ کِہیٖنۍ۔ اگر أسۍ بَتہِ کَرو کَم، بیٚیہِ سٲنۍ ڈِزاینَر تہِ، تِم چھِ پٮ۪وان کَران پَتہٕ تَمے حِساب ڈِزاین۔ یِم گٔے خٲلی زٕ سُچ، دۄن بَتَن خٲطرٕ زٕ سُچ، بیٚیہِ گوٚو پَتہٕ یہِ سٹینڈارڈ سون ساکٮ۪ٹ، یہِ گوٚو سون ہیٖٹِنٛگ سِسٹَم، یُس آب توٚت چھُ کَران گیٖزَر، سُہ چھُ یَتھ تہِ کَران پَتہٕ وَنٛدَس منٛز گرم۔ تہٕ اَمہِ سۭتۍ چھُ گژھان پَتہٕ سون، یہِ گوٚو ترٛیٚیِم کُٹھ، یہِ چھُ بیٚکِس دوستہٕ سُنٛد کُٹھ۔ اور اَژو نہٕ زیادٕ کینٛہہ، ہُپٲرۍ گٔے بیلکٔنی، تَپٲرۍ گوٚو پَتہٕ شو، تہٕ یَتھ تہِ چھِ أکِس کُٹھِس منٛز اَکٲے بٔتۍ۔ تہٕ وۄنۍ گوٚو پَتہٕ زٕ باتھ روٗم، اَکھ گوٚو سیوٚد، یہِ چھُ اِنڈیَن کَموڈ باتھ روٗم، یہِ اوس نہٕ کینٛہہ، یہِ چھُ لیٹر آن ایڈ کوٚرمُت، نَتہٕ اوس لۄکُٹ سٹور روٗم۔ تہٕ یہِ گوٚو پَتہٕ نارمَل باتھ روٗم، اِنٛگلِش کَموڈ تہٕ بیٚیہِ کیبِن سرٛان وان کَرنہٕ خٲطرٕ۔ تہٕ یہِ گوٚو گرم تھاونہٕ خٲطرٕ، یہِ چھِ ریڈیٹر باتھ روٗمَن خٲطرٕ آسان۔ تہٕ یہِ چھِ کینٛہہ بیسِک چیٖز یِم ییٚتہِ چھِ، نہ چھِ زیادٕ ہاے فاے کانٛہہ چیٖز، نہ چھِ کینٛہہ چیٖز، کیٛازِکہِ یِم چیٖز یِم کَم چھِ کَران اِنویسٹ باقیَن چیٖزَن پٮ۪ٹھ، سُہ چھُ گژھان پَتہٕ بیٚیہِ کُن۔ اگر تار گٔے کَم، تَمہِ بدلہٕ لاگَن یِم اَصٕل تار۔ اگر سُچ بَتہِ گٔے کَم، تیٚلہِ کَرَن یِم گرٛاوُنٛڈَس أرتھِنٛگ کرٛیٹ۔ تہٕ تِم چھِ آسان مین چیٖز۔ یہِ گٔے گۄڈٕنِچ بیلکٔنی، یہِ چھِ أسۍ وٕچھان سَمنٛدرَس سایڈ، بٕلیک سی۔ یُس یَپٲرۍ چھِ بیٛاکھ، یَپٲرۍ ژاے، تہٕ سۄ ٲس یوٗنیورسٹی سایڈ وٕچھان بیٛاکھ بیلکٔنی۔ یہِ گٔے سٲنۍ یوٗنیورسٹی ہٕنٛز فیکلٹی اَکھ، یِم چھِ یَپٲرۍ یِہوٚے ریزِڈٮ۪نشَل ایریا۔ تہٕ بیٚیہِ ٹٔرکی منٛز چھِ رٮ۪نٛٹ گژھان vary from place to place۔ اَسہِ ٲس گۄڈٕ ییٚتہِ 1200 لیرا رٮ۪نٛٹ، پَتہٕ گٔے 1800 لیرا، وٕنکٮ۪س چھِ 2500 لیرا، کیٛازِکہِ ییٚتہِ چھِ تھوڑا ہایلی اِنفلیشَن۔ تہٕ مگر اگر تُہۍ اِنڈیَن کَرَنسی حِساب وٕچھِو، تیٚلہِ چھِ رٮ۪نٛٹ ٹھیٖک، مگر ییٚتہِ کہِ کَرَنسی حِساب چھِ رٮ۪نٛٹ درٛٔج، کیٛازِکہِ لُکَن ہٕنٛز اِنکَم چھِ، سُہ چھِ لِمِٹِڈ روزان تَمہِ حِسابَس منٛز۔ تہٕ یہِ گوٚو ییٚتیُک، بیٚیہِ آسان اَکھ چیٖز، تۄہہِ آسان مَنتھلی الگ 500 رۄپیہِ دِنۍ بِلڈِنٛگ مینٹینَنس چارجِز، تَتھ منٛز چھِ پَتہٕ تِم ژھۄٹھ وۄٹھ کَڑان پانَے، تُہۍ تھاوان ژھۄٹھ دَروازَس نِش پانَے کَران صاف، بِلڈِنٛگ کَران صاف، سُہ باقٕے چیٖز۔ تہٕ یِم چھِ اَسہِ تھوڑا کٔشیٖرِ منٛز اَکھ صفٲیی ہُنٛد تہٕ بیٚیہِ یُس نیٖڈ چھِ سۄ پوٗرٕ کَرنُک اَکھ نیٖڈ۔ کِچنَس منٛز أسۍ کَرو پَنُن بَتہٕ وَتہٕ تیار تہٕ تُہۍ تہِ وٕچھِو پنٛنہِ حِساب، بیٚیہِ یِم گَرٕ بَنٲیِو، تَتھ منٛز چھِ اَکھ چیٖز خٲص، سۄ گٔے اِنسُلیشَن۔ یُس اَمہِ برونٛٹھ تہِ ووٚن، اِنسُلیشَن واریاہ اَکھ چیٖز۔ یہِ چھِ ڈَبٕل شیٖشہٕ دٲر آسان، یَتھ چھِ ڈَبٕل شیٖشہٕ لٲگِتھ، یُس نہٕ وَنٛدَس تۭر یی، بیٚیہِ چھِ پوٗرٕ سیٖل۔ تہٕ کھرٛٮ۪پھ چھِنہٕ اَتھ ٹوٹلی کِہیٖنۍ آسان۔ تہٕ تَمہِ سۭتۍ کیٛاہ چھِ گژھان، کُٹھ گرم کَرنَس خٲطرٕ۔ وۄنۍ چھِ وَنان کٔشیٖرِ واریاہ لُکھ، أسۍ لاگو گَرِ یِہوٚے ہیٖٹِنٛگ سِسٹَم، اَسہِ گژھِ گَرٕ گژھُن گرم۔ تہٕ مگر کٔشیٖرِ منٛز کَرِ نہٕ تیٖژ کٲم توٚتام یہِ کِہیٖنۍ، یوٚتام نہٕ أسۍ پَنٕنۍ بِلڈِنٛگَن اَکھ اَصٕل اِنسُلیشَن کَرو کرٛیٹ، کیٛازِ نَتہٕ گژھِ کُٹھ جلدی ٹھنٛڈٕ۔ اِنشاء اللہ، اُمید چھِ، تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت۔ باقیَن ویٖڈیو منٛز کَرو بیٚیہِ مُلاقات۔ السلام علیکم۔